السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ ویڈیو چھُ تِمن شخصن خٲطرٕ، خصوصاً یِم پننہِ ماجہِ، پننہِ گرٕ واجنہِ تھی چھِ ذلیل کران، یِم پننہِ ماجہِ روب چھِ کران، یِمن شخصن نہٕ پننہِ ماجہِ ہُنٛد برداشت گژھِ کینٛہہ۔ تِمن شخصن یِم یہِ چھِ ونان، اسہِ چھَنہٕ ماجہِ سۭتۍ کٕہٕنۍ رٲبطہٕ، بس اسہِ چھِ پنٕنۍ خاندار، پنٕنۍ گرٕ واجِنۍ۔ پننہِ خاندارنہِ کامہِ منٛز سہوٗلیت دِوان، مگر پننہِ ماجہِ کامہِ منٛز تڑپاوان۔ پنٕنۍ گرٕ واجِنہِ خۄش تھاونہٕ موٗجوٗب پننہِ ماجہِ ذلیل کران۔ تِم انسان کیٛاہ دِن خدایس نِش جواب؟ اگر تِمو سیرت آسہِ ہے پٔرمٕژ، اگر تِمو تواریٖخ آسہِ ہے پٔرمٕژ، تِم کرہن نہٕ امہِ آیہِ ماجہِ سۭتۍ روی کینٛہہ۔ تِم انسان کرن یتھ واقعس کُن غور و فکر کرن۔ آز تراون تتھ دورس کُن نظر، آز تراون تتھ دۄہس کُن نظر، ییٚمہِ دۄہ، ییٚمہِ ٹایمہٕ ماجہِ بے قدری کٔرٕکھ۔ تِم تراون یتھ واقعس کُن نظر، یُس بہٕ عرض کرٕ۔ زٕ خاتوٗن آسہٕ، دۄنوَین خاتوٗنن ٲسۍ پنٕنۍ زٕ اولاد۔ أکِس خاتوٗن تہِ اوس اولاد اور بیٚکِس خاتوٗن تہِ اوس اولاد۔ یِم درٛایہِ پننہِ گرِ نٮ۪بر اور وتہِ دوران اوس یِمن اکھ جنگل اکھ یِوان، یُس جنگل واریاہ گہرٲیی اوس، یعنی کہِ خوف اوس تتھ جنگلس منٛز یِوان۔ وتہِ دوران آوُکھ یہِ جنگل، امہِ جنگلہٕ منٛز آو اکھ جانور اکھ نیٖرِتھ۔ جانور سٕنٛز کٲمٕے چھِ یہِ، یہِ چھُ پنُن غذا ژھانڈان۔ بہرحال، أمۍ جانورن دِژ جیٚپھ، أمۍ نیوٗ أکۍ سُنٛد اولاد چھیٖنِتھ کھۄنہِ منٛز۔ یہِ جانور گوٚو ژلنس منٛز کامیاب، بچہِ ہٮ۪تھ۔ یہِ موج کرِ کیٛاہ؟ أمِس اوس عادت گوٚمُت یہِ اولاد پانس سۭتۍ رٹنس۔ أمِس اوس عادت گوٚمُت، یہِ رٹہِ أمِس بسترس منٛز تہِ پانس سۭتۍ۔ یہِ اولاد اگر خبر کوتاہ تہِ بوٚڑ گژھِ ہے، تمہِ پتہٕ تہِ ٲس أمِس ماجہِ یِہوٚے نظر، یہِ چھُ مےٚ اولاد۔ توتہِ سمجھس، یہِ چھُ مےٚ سُے اولاد یُس بہٕ کھۄنہِ کھۄنہِ ٲسٕس للواوان۔ أمۍ جانور، یہِ گوٚو ژلنس منٛز کامیاب، بچہِ ہٮ۪تھ۔ یہِ موج چھِ زارو قطار ودان۔ موج ٲس آسان پنُن اولاد سیٖنَس سۭتۍ رٔٹِتھ۔ أمِس ٲس أمسٕے اولادس منٛز خوشی، زندگی، محبت اوس أمسٕے اولادس منٛز۔ بہرحال، یُس یہِ خاتوٗن، یہِ گٔے پریشان۔ اولاد اوسُس، یہِ نیوٗ نہٕ جانور۔ أمۍ خاتوٗن، أمِس ووت اکھ ذہنس منٛز اکھ فطور اکھ، أمۍ ووٚن پانس صلاح چھُنہ، بہٕ ہٮ۪مہٕ ییٚمِس خاتوٗن سۭتۍ لڑٲے، أمِس نِمہٕ بہٕ یہِ اولاد چھیٖنِتھ۔ دۄنوَین خاتوٗنن گٔے لڑٲے۔ ییٚمِس خاتوٗن جانورن نیوٗ بچہِ، تٔمۍ خاتوٗن ہیٚژ لڑٲے ہُمِس خاتوٗن سۭتۍ، یہِ بچہِ چھُ میون۔ یُس ہُہ خاتوٗن چھِ، سُہ تہِ چھُ ونان، یہِ بچہِ چھُ میون، چونُے بچہِ چھُ میون، نیوٗن نہٕ کینٛہہ۔ ییٚلہِ یِمن سخت لڑٲے گٔے، پانہٕ ؤنۍ لڑٲے گٔے، بہرحال، أکۍ زنہِ ووٚننس، صلاح چھَنہ، أسۍ لڑٲے چھُٹاونہٕ باپتھ أسۍ گژھو کٲنٛسہِ فٲصلہٕ کرن وٲلِس نِش، کٲنٛسہِ قٲضِس نِش گژھُن، یُس اَسہِ ییٚمہِ مسلُک حل دِیہِ، یُس اَسہِ یہِ مسلہٕ دوٗر کرِ۔ بہرحال، دۄنوَے زَنہِ گٔے مُتفِق اَتھ پٮ۪ٹھ۔ دۄنوَے زَنہِ گٔے حضرت داوٗد علیہ الصلوۃ والسلامس نِش۔ حضرت داوٗد علیہ الصلوۃ والسلامن بوٗز سٲرِم بیان اُہُنٛد، یہِ یِمن دۄن زَنٮ۪ن گوٚو وَتہِ دوران۔ حضرت داوٗد علیہ الصلوۃ والسلام چھِ فٲصلہٕ دِوان، تۄہہِ منٛز کُس چھِ زِٹھ ہِش خاتوٗن؟ بہرحال، یِمو دۄیو زَنیو منٛز چھِ اکھ نٔر تُلان تھوٚد، بہٕ چھَس زِٹھ۔ حضرت داوٗد علیہ الصلوۃ والسلام چھِ دِوان یہِ بچہٕ تٔمسٕے، رَٹ سا یہِ بچہٕ، یہِ گٔے ژےٚ۔ یُس بیٛاکھ خاتوٗن ٲس، أمۍ ہیٚژ لڑٲے، نہ حض، بہٕ دِمَس نہٕ یہِ بچہٕ، یہِ بچہٕ چھُ میون، بہٕ چھَس دعویٰ سان وَنان۔ یِمن دۄن گٔے بیٚیہِ لڑٲے۔ اتھ دربارس منٛز چھِ حضرت سلیمان علیہ الصلوۃ والسلام تہِ حٲضِر۔ حضرت سلیمان علیہ الصلوۃ والسلام فرماوان حضرت داوٗد علیہ الصلوۃ والسلامس، تۄہہِ دیُتوٕ فٲصلہٕ، یہِ بچہٕ دِیُن سۄے بجہِ ہِش زَنہِ، مگر یِمن چھِ وُنہِ تہِ پانہٕ ؤنۍ لڑٲے چلان۔ اجازت چھا بہٕ کرٕ امیُک فٲصلہٕ؟ حضرت داوٗد علیہ الصلوۃ والسلامن دیُت اجازت حضرت سلیمان علیہ الصلوۃ والسلامس۔ حضرت سلیمان علیہ الصلوۃ والسلامن روٚٹ یہِ بچہٕ، تھووُن پانس برونٛہہ کنہِ۔ أمۍ کوٚر آرڈر، أنِو سا تلوار۔ تلوار آیہِ اننہٕ۔ ییٚمِس بچس کرو زٕ حصہٕ، اکھ حصہٕ دِمو أکِس خاتوٗن تہٕ اور بیٛاکھ حصہٕ دِمو بیٚکِس خاتوٗن۔ مگر یُس لۄکٕٹ ہِش خاتوٗن ٲس، أمۍ ووٚتھ زارو قطار، ووٚنُس، اے حضرت سلیمان علیہ الصلوۃ والسلام، اے فٲصلہٕ بوزناوَن والہِ، یہِ بچس ما کر زٕ حصہٕ کینٛہہ، مےٚ چھُنہٕ یہِ گژھان برداشت۔ ٹھیٖک چھُ، حضرت داوٗد علیہ الصلوۃ والسلام سُنٛد یہِ فٲصلہٕ، یہِ بچہٕ تُلون، یہِ حض دِمون أمسٕے، مگر بچس مہ حض کر زٕ ٹُکرٕ، مےٚ نہ حض چھُنہٕ یہِ گژھان برداشت۔ حضرت سلیمان علیہ الصلوۃ والسلام فرماوان، یہِ بچہٕ تُلِن سا، یہِ دِیُن سا لۄکچہِ خاتوٗن۔ لۄکچہِ خاتوٗن روٚٹ یہِ بچہٕ۔ حضرت سلیمان علیہ الصلوۃ والسلام فرماوان، ییٚمہِ ساتہٕ مےٚ تلوار تُج، بہٕ کرٕ ہا أمِس بچس زٕ ٹُکرٕ، مگر بجہِ خاتوٗن، أمۍ ؤنۍ نہٕ کانٛہہ کتھ، أمۍ سٕنٛدِ دِلہٕ منٛز درٛاے نہٕ کانٛہہ کتھ، مگر میٲنۍ تلوار رُکیٛاے تَمے ساتہٕ، ییٚمہِ ساتہٕ لۄکچہِ خاتوٗنہِ ووٚن، مےٚ نہ حض گژھی نہٕ یہِ برداشت کینٛہہ۔ أمِس مہ حض کر زٕ ٹُکرٕ کینٛہہ، یہِ بچہٕ تُلن، یہِ دِن بجہِ خاتوٗنہِ، بہٕ چھَس اَتھ فٲصلَس پٮ۪ٹھ منظوٗر۔ اَمہِ واقعہ سۭتۍ میلیو اَسہِ یہِ سبق، أکِس ماجہِ کۭژاہ چھِ درد آسان أکِس اولاد سٕنٛز۔ أمۍ سُنٛد سونٛچ چھُ آسان ماجہِ ہُنٛد ہر وقتہٕ، مےٚ گژھِ آسُن یہِ اولاد ہر وقتہٕ آباد، مےٚ گژھِ آسُن ہر کُنہِ مقصدس منٛز یہِ کامیاب۔ أمۍ ماجہِ چھِ آسان اَمہِ موٗجوٗب یہِ گرٕ کوٚرمُت، أمۍ سٕنٛدِ اولاد سٕنٛدِ باپتھ، کیونکہ أمِس چھِ أمِس اولادس سۭتۍ آسان محبت۔ یِمو یہِ ویٖڈیو وٕچھمُت آسہِ، یِمن آسہِ انشاءاللہ الرحمن واریاہ سبق میلیومُت اَمہِ ویٖڈیو سۭتۍ۔ انشاءاللہ الرحمن نیکسٹ ویٖڈیوس تام کٔرِو انتظار۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔